السلام علیکم۔ ترٛامہِ پٮ۪ٹھ تبکھ ماز وٕچھتٕے چھِ آبہٕ گٔلۍ یِوان۔ آز بناوو أسۍ گرسٕے منٛز عیٖد سپیشل تبکھ ماز۔ ترٛوش، مزٕدار تہٕ بیٚیہِ لذیذ۔ تبکھ ماز بناونہٕ خٲطرٕ نِمو أسۍ کانہِ ماز تہٕ اَتھ دِمو تبکھ مازٕچ شیپ۔ تَمہِ پتہٕ ترٛاوو تٔرنِس آبس منٛز یہِ تہٕ سۭتی ترٛاووس اکھ چمچہٕ نوٗن تہٕ بیٚیہِ سٮ۪ٹھاہ پہن رُہن۔ تَمہِ پتہٕ دِموس گرٛٮ۪کھ، اَتھ کھسہِ یہِ پوٚس، یہِ پوٚس ژھٕنو دٲرِتھ تہٕ چھانون أکِس پریشر کُکرس منٛز، ترٛاوو اَمیُک آب تہٕ بیٚیہِ یہِ تبکھ ماز أتھۍ منٛز۔ سۭتی ترٛاووس زٕ بٔڑٕ ٲلہٕ، ژور پانٛژھ قہوٕ ٲلہٕ، اکھ ترٛاووس دالچیٖن قلم، زٕ ژور ترٛاووس مرژٕ پھٔلۍ تہٕ زٕ ترٛاووس رۄنٛگ۔ تَمہِ پتہٕ ترٛاووس 1.5 چمچہٕ بٲدیان، 1 چمچہٕ ترٛاووس لیٚدٕر تہٕ 1 چمچہٕ ترٛاووس میٖٹ مسالہ تہٕ رلاوو اصل پٲٹھۍ تہٕ تَمہِ پتہٕ دِمو ژور پانٛژھ سٹیٖم، ییٖتِس کالس یہِ نرم گژھِ۔ اگر تُہۍ چٲہِو تہٕ تُہۍ ہیٚکِو یَتھ پاکھ تہِ دِتھ، یِتھ پٲٹھۍ وازٕ چھُ دِوان۔ تَمہِ پتہٕ کڑو یہِ نٮ۪بر۔ أسۍ اَنو سٮ۪ٹھاہ پہن گٮ۪و، یہِ کرو توٚت تہٕ اَتھ منٛز ترٛاوو یہِ تبکھ ماز تہٕ مگر اَتھ چھِ اَمِچ فلیم لو کرٕنۍ۔ یہِ چھِ اَسہِ لوَس منٛز تیٖتِس کالس تَلُن، ییٖتِس کالس یہِ دۄنوٕنی سایڈن اصل پٲٹھۍ ترٛوٚش گژھِ۔